پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ نریندر مودی سٕنٛدِس امریکی دورس پٮ۪ٹھ امریکی انتظامیہ کہِ طرفہٕ تس پیالہٕ بردٲری کرٕنۍ یا سُرخ قٲلیٖن ترٛاوُن۔ تگان چھُ بوزُن کہِ معٲشی مفاداتو چھُ امریکی انتظامیہس وژھن أچھن گاش راوروومُت۔ یِہوٚے وجہ چھُ کہِ نریندر مودی سٕنٛدۍ جرٲیِم تِمن وُرُن کرنہٕ خٲطرٕ چھِ بذات خود امریکی انتظامیہ تہِ برٛونٛہہ برٛونٛہہ یِوان۔ أکِس رپورٹر سٕنٛدِ طرفہٕ نریندر مودیَس بھارتس منٛز بالخصوص انسٲنی حقوٗقن ہٕنٛز پامٲلی، خاص طور مُسلمانن سۭتۍ یہِ سپدان چھُ، تتھ پٮ۪ٹھ سوال آو پرٛژھنہٕ، عالمی سُترِس خٲطرٕ بنیٛاو نریندر مودی بھارتس باپتھ ذلت تہٕ رسوٲیی ہُنٛد بٲعث۔ امیُک اشارٕ چھُ بھارتُک معروف صحافی رویش کمار پننِس أکِس ولاگس منٛز ونان۔ کتھ چھِ یہِ کہِ امریکہ اکہِ طرفہٕ ہرگاہ دُنیاہس منٛز امن، انصاف، آزٲدی ہٕنٛز کتھ کران چھُ، مگر بھارتس منٛز یا اقلیتن یا مقبوضہٕ جوٚم تہٕ کٔشیٖرِ منٛز یہِ مُسلمانن سۭتۍ سپدان چھُ، تتھ پٮ۪ٹھ کیازِ چھِنہٕ نریندر مودیَس خلاف کاروٲیی یِوان کرنہٕ کینٛہہ؟ عالمی سُترِس پٮ۪ٹھ انسٲنی حقوٗقن ہٕنٛز تنظیٖمن ہٕنٛدِ طرفہٕ آیہِ اتھ منٛز بار بار رپورٹ برٛونٛٹھ کُن کہِ بھارتس منٛز چھِ انسٲنی حقوٗقن ہٕنٛز پامٲلی تیز سپٕزمٕژ، یتھ منٛز زیادٕ کھۄتہٕ زیادٕ مُسلمان، کرسچن تہٕ دلت نشانہٕ بناونہٕ چھِ یِوان۔ یِتھے پٲٹھۍ چھُ زانان دُنیا کہِ منی پورس منٛز عیسٲیَن سۭتۍ حال حالٕے یُس وٲردات سپُد تہٕ یتھ منٛز وٕنکیٚنس تہِ قتل و غارت گری سپدان چھِ، امہِ نِش چھِ امریکی انتظامیہن أچھ پھِرمٕژ۔ نتہٕ ٲس ضروٗرت امہِ کتھِ ہٕنٛز کہِ امریکی انتظامیہ کرِ نریندر مودیَس خلاف عملی کاروٲیی، ییٚلہِ زن امریکہ کیو 75 کھۄتہٕ زیادٕ وزیرو تہِ امہِ حوالہٕ بایڈنس درخواست اوس دیُتمُت کہِ نریندر مودیَس خلاف گژھِ کاروٲیی سپدٕنۍ، ییٚمۍ زن اقلیتن خٲطرٕ بھارت جہنم زارس منٛز تبدیل چھُ کوٚرمُت۔ عالمی انسٲنی حقوٗقن ہٕنٛزن تنظیٖمن خٲطرٕ چھُ ضروٗری تِم کرن یوٗت تہٕ تیوٗت عالمی سُترِس پٮ۪ٹھ نریندر مودی سٕنٛدۍ جرٲیِم بے نقاب، تاکہِ عالمی برادری سپدِ پٲرزان کہِ یُس بھارت جمہوریت تہٕ سیکولرزمُک دعویٰ کران چھُ، وٕنکیٚنس چھُ سُہ أکِس فاشسٹ ریاستس منٛز تبدیل سپُدمُت۔ چوٗنٛکہِ امریکی انتظامیہٕچ دُدلٲلۍ پالیسی، یہِ چھِ انتہٲیی افسوسناک۔ اکہِ طرفہٕ انصاف تہٕ آزٲدی ہٕنٛز کتھ کرٕنۍ، مگر دوٚیمہِ طرفہٕ بایڈن انتظامیہ کہِ طرفہٕ نریندر مودیَس راک سٹارُک لقب دیُن، یہِ چھُ قٲبلِ مذمت تہٕ تِمن لُکن ہٕنٛز أچھ مٕژراونہٕ خٲطرٕ کٲفی، یِم زن امریکس آزٲدی تہٕ انصاف پسند سمجھان چھُ۔